فرماوان، تس چھُ دۄہ راتھ ملک درود و سلام سوزان، درود۔ خالق اکبر بیٚیہِ پانے انشاءاللہ یہِ آیت چھِ تۄہہِ زیٚوِ پٮ۪ٹھٕے، ییٚمہِ آیتُک یہِ ترجمہٕ چھُ۔ بسم اللہ الرحمن الرحیم۔ ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ بوٗزِو، تس چھُ دۄہ راتھ ملک درود سلام سوزان۔ پروردگارا، یہِ سون درود پرُن کٔرۍزِ قبوٗل۔ اَمہِ کہِ برکت حاضریٖنن ہٕنٛدۍ حاجات تھاو روا۔ یِتھ کٔنۍ نعت خوانی یہِ مرثی نگار کران فرماوان، سٲنِس پیغمبرس منٛز حسنس شوٗبہِ ہے، تسُنٛد غلام جناب یوسف طاہا۔ کیازِ رویے انورو تیُتھ اوسُس۔ سُہ گوٚو یوسف مصر۔ یہِ چھُ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، یوسف کائنات۔ اللهم صل على محمد۔ منٛز حسنس شوٗبہِ ہے یوسف تسُنٛد غلام، تیُتھ اوسُس رویے انورو۔ خدایا، سُے رویہِ نازنیٖنن شفیع اللہ، رسول اللہ سٕنٛدِ محبت سۭتۍ، عشق سۭتۍ سٲنۍ دِل کر آباد، سٲنۍ دِل کر روشن۔ اکھ جملہٕ بیٚیہِ بس فرماوان، یوٚدوَے بخواب وٕچھِ ہے تسُنٛد احتشام، تسُنٛد۔ لاگہِ ہس نوکرو حضرت سلیمان لاگہِ۔ چھا کلام کرنٕچ چھےٚ گُنجٲیشی، البتہ بیٚیہِ کر عرض۔ تۄہہِ چھُ یادٕے کِتھ کٔنۍ چھُ قرآنس منٛز حضرت سلیمان علیہ السلام سٕنٛز بادشاہت وٮ۪ژھناونہٕ آمٕژ۔ کیُتھ دبدبہٕ، شان و شوکت، چرندٕ پرندٕ، کُلۍ کٔٹۍ، جمادات، نباتات، ہوا، سورُے اوسُس ماتحت۔ مگر دوٚپُن، اگر سُہ خوابس منٛز وٕچھِ ہے کیٛاہ؟ شان و شوکت رسول خدا۔ لاگہِ ہٮ۪س نوکرو۔ یوٚدوَے بہٕ خواب وٕچھِ ہے، تسُنٛد احتشام تس۔ جناب سلیمان لاگہِ۔ لہذا یِہُنٛد محبت، یِہٕنٛز سیرت، یہِ چھِ سلامتی اِنسان سٕنٛدِ خٲطرٕ۔ توے ووٚن أمۍ ذاکرن، مرثی نگارن، دوٚپُن، بہٕ کیٛازِ روزٕ تیٚلہِ اَمہِ سلامتی ہٕنٛدِ گرٕ نِش دوٗر؟ تیٚلہِ گژھٕ بہٕ تہِ اَتھ دروازس پٮ۪ٹھ۔ پتہٕ دِمہٕ آلوا۔ آلو کِتھ کٔنۍ دِمہٕ؟ کٔرِتھ واہ مدحُک باب، دارالسلام بہٕ تہِ اَژٕ۔ نہ، اَتہِ چھُ پٮ۪وان اِذنِ دخوٗل پَرُن، اِجازت منٛگُن۔ دوٚپُن، بہٕ ییٚلہِ اَژٕ اَتھ گَرَس کُن، اِذن کیٛاہ آسٮ۪م؟ ؤنِو مےٚ سٲری۔ ساقی کوثرو، مےٚ چھُ اِذنِ ولایت۔ پروردگارا، یِمے سات علمِ شفیع اَسہِ کر کربلہٕچ زیارت نصیب۔ آمین۔ اَسہِ کر نجفٕچ زیارت نصیب۔ آمین۔ یِم زوار ییٚتٮ۪ن آسن، یِمن چھِ پتہ، پرٛٮ۪تھ جایہِ آسٮ۪کھ اِذنِ دخوٗل پوٚرمُت۔ اما اکھ جایا چھےٚ سۄ، ییٚتٮ۪تھ قیامت چھےٚ گژھان۔ خصوٗصاً حاجی، حاج دِنہٕ اِنسان۔ دوٚپُن، آز تہِ چھُنہٕ واگُزار تِمن پیار۔ یِم توٚتَتھ گٲمٕتۍ تِم کَرن تصدیٖق پننہِ اوٚشہِ سۭتۍ، پننہِ آوازِ سۭتۍ۔ گُزرو أمۍ ظُلمن مےٚ۔ یار میون لٔگنو، زُو میون لٔگنو۔ خدایا، اَسہِ کر تَمہِ مقام۔ اے زُو میون لٔگنو۔ وۄنۍ ژٕ کیٛازِ چھُکھ وٲرۍ صٲب، ژٕ چھُکھ ووتمُت۔ سون معصوم تِم رٔٹمٕتۍ دٮ۪دِ فاطمہ۔ تَتھ منٛز جوانی پنٕنۍ اَتھ وَننہٕ۔ حلال خان پانس نِش۔ تُہنٛزن دِلن ہٕنٛز سپدا پتہ۔ کُس روزِ ییٚتٮ۪ن بِہِتھ؟ ییٚلہِ وَنن بیدار مضطرو، امام حسن۔ اے سبحان اللہ۔ ژٕ وَن نا پَنُن۔ کربلا وَن نا پَنُن۔ کُس معمارِ کربلا عزادارو؟ اے یتھ مجلس منٛز ما کانٛہہ معمار؟ کانٛہہ کٔرۍزِ قبوٗل۔ ہاے ہاے۔ تس تہِ پانس نِش مدفن پنُن زُو دان۔ کُس؟ امام محمد باقر۔ ہاے ہاے۔ ییٚمہِ لۄکٹُے وُچھ کربلہُک طوفان۔ سُہ ووت اور وسان امام محمد باقر۔ تٔمۍ تہِ لار ترٲومٕژ مزارِ بقیعس منٛز۔ اللہ اکبر۔ بیٚیہِ امام جعفر صادق علیہ السلام، یسٕنٛدِ زہرن ودنٲوۍ ستھ آسمان۔ تٔمۍ تہِ بابس نِش ترٛوو لرو۔ اکھ روٗد اَتہِ۔ بہٕ چھُس پیاران تُہۍ ؤنِو نا تٔمۍ سُنٛد ناو۔ اکھ روٗد۔ مےٚ بَنہِ ؤنِو، أمِس مُتعلِق کیٛاہ ووٚن ڈاکٹر نبیَن؟ دوٚپُن، یُس میٲنِس زہر لدس واتہِ، تٔمۍ سُنٛد چشم دَزِ نہٕ نار۔ اکھ اوس گدرِ دِیِو بس۔ امام حسن مجتبیٰ سٕنٛدِ زہر لدٕ۔ والنہٕ وِزِ بے کس۔ اوس دِوان کۭتیاہ ژھرٛاٹھ۔ ہے، کتٮ۪تھ چھُ بِہِتھ ودن والٮ۪و؟ ہیٚکوا برداشت کٔرِتھ؟ ییٚلہِ زہرن ژوٚل۔ بس اکھ مصرٕ، ییٚلہِ زہرن ژوٚٹنس جگرو، ودنُک ہوٚے چھُ اتھ گرس منٛز۔ امام حسین چھُ ودان، امام حسن مجتبیٰ ہس پیٚیہِ نظر، فرمونس، حسین، ہتا ژٕ متہٕ ود تہٕ بایا۔ ہے، چٲنِس دۄہس ہیوٗ آسہِ نہٕ کانٛہہ دۄہ سخت۔ امام حسین آس نزدیٖک، بھاے، سٲری چھِ ودان، ژٕ نَے چھُکھ نہٕ کٲنٛسہِ ونان ژھۄپہٕ کٔرِو، مےٚ کیٛازِ چھُکھ ودان؟ دوٚپنس، چون حال خدا زانہِ۔ اے کربلا، عباسس ودُن چھُ۔ حاجت مند امام کہیو۔ حضرت عباسس کرو آلو، باب الحوائج چھا کانٛہہ؟ ہا خدایا، سُہ زہر لد پانہٕ مران۔ نیرٕ کران امام حسین۔ کربلا دربلا گژھہا۔ زہر لد پانہٕ مران امام حسینس۔ وصیت۔ یِہوٚے وصیت کٔر بیٚنہِ فاطمہ زہرا۔ یِہوٚے وصیت کٔر امیر المومنین۔ یِہوٚے وصیت کٔر امام حسن مجتبیٰ۔ تُہُنٛد وَنُن چھُ وَنان تۄہہِ آو نہٕ نظر۔ تُہۍ کٔرِو سوال، ژےٚ کُنی وصیت؟ ہاں، اَکٕے وصیت۔ أسی جناب زینب۔